اکھ عام تصور اکھ چھُ اَسہِ، أسۍ چھِ اَتھ رٲژ پیاران سَتووُہ شب، سَتووُہ شب سَتووُہمہِ حظ کثرت سان چھِ حدیث مُبارک صحیح بُخاری، صحیح مُسلم، سُنن ترمذی، سُنن ابی داوٗد وغیرہ. یہِ دیٖن چھُنا اَکوے حظ، قرآن چھُ اَکوے، پیغمبر اوس اَکوے، قبیلہٕ تہِ چھُ اَکوے، اور مُسلمان تہِ گژھِ اکھ آسُن. یہِ گوٚژھ نہٕ بیٚن بیٚون آسُن. ییٚتہِ چھِ عام کَتھا اَسہِ تھٲومٕژ یاد، یہِ گٔے میٲنۍ لاین، ہُہ گٔے ہُمۍ سٕنٛز لاین. لاین یِم لاینہٕ کَتہِ اَنٮ۪تھ چھِ؟ پیغمبر رحمتس کھۄتہٕ چھا کانٛہہ لاین کانٛہہ صلی اللہ علیہ وسلم؟ ژےٚ کیٛازِ پانہٕ اَتھ پہاڑ بَنٲومٕتۍ؟ یہِ شب شاہ مُسلمانن کَرُن کِنہٕ یہِ چھُ أکِس دۄن طبقن کَرُن؟ سارنٕے مُسلمان. فرموکھ تحرو لیلت القدر، شب قدر ٲسِو ژھانڈان. تِمو کوٚر حُکُم، أکِس جایہِ فرموکھ التمسو شب قدر ٲسِو تلاش کران. اور سنت مُبارک اوس تِہُنٛد، اکھ ٲسۍ پانہٕ آسان بیدار. بعض حدیث مُبارکن منٛز چھُ آمُت دہوٲنی رٲژن، بالخصوٗص اکوُہ ترٛووُہ پٕنٛژٕ سَتووُہ کُنتٕرٛہ، کَمرِ مُبارکس ٲسۍ بیلٹ، کٲشِر پٲٹھۍ چھِ وَنان بیلٹ حظ، کَمر بنٛد ٲسۍ آسان. وایہِ کَدٕ اہلہُ، پَنٕنِس اہلو عیالَس تہِ ٲسۍ ہُشار تھاوان. یہِ گژھِ سون طریٖقہٕ آسُن. أسۍ گژھو نہٕ بیٚون بیٚون آسُن، أسۍ گژھو نہٕ پاٹ بَناوٕنۍ، أسۍ گژھو نہٕ پَنٕنے لاینہٕ بَناوٕنۍ. مُسلمانو، لٲن وٲن کَرِ نہٕ کیٚنٛہہ. اللہ تعالیٰ سُنٛد چھُ فرمان اِن حاضر صِراطی مُستقیٖما، یہِ چھو میٲنۍ سیٚز وَتھ، قرآن تہِ حدیٖثٕچ وَتھ. فَتَّبِ اوٗہوٗ، اَتھ کٔرزیو پیروی، اَتھ کٔرزیو فالو. وَلَا تَتَّبِعُ السُبُل، یہِ نہٕ اَمہِ وَتہِ وَرٲے باقٕیَن وَتَن پٮ۪ٹھ پَکَکھ. فَتَفَرَّقَ بِكُمْ عَن سَبِيلِهِ، تِم وَتہٕ کَرنَے جُدا اللہ تعالیٰ سٕنٛدِ وَتہِ نِش. وَتھ چھِ اَکٲے پیغمبر رحمت سٕنٛز وَتھ صلی اللہ علیہ وسلم. طریٖقہِ مُبارک چھُ اَکوے، طریٖقہِ مُصطفیٰ علیہ الصلوۃ والسلام. قانوٗن چَلہِ اَکوے، قانوٗنِ مُصطفیٰ علیہ الصلوۃ والسلام. اِمام ابن القیم کَران بیان رحمت اللہ علیہ، فرمان پرٛٮ۪تھ کانٛہہ وَتھ چھِ بنٛد اللہ تعالیٰ سٕنٛدِ عبادتہٕ خٲطرٕ، پرٛٮ۪تھ کانٛہہ وَتھ چھِ بنٛد اللہ تعالیٰ ہَس عبادت کَرنہٕ خٲطرٕ. الا طریٖقہ رسول اللہ صلی اللہ علیہ وسلم، مگر اَکٕے وَتھ چھِ یَلہٕ، اَکٕے وَتھ چھِ یَلہٕ، سُہ چھُ وَتھ محمد رسول اللہ صلی اللہ علیہ وسلم. تِمن وَرٲے احترام لٲزِم، عزت لٲزِم، تِم چشمن پٮ۪ٹھ، مگر معصوٗم ذاتِ مُبارک چھِ اَکٕے، محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. سٲنۍ موج حضرت عایشہ صدیٖقہ کٔر عرض رضی اللہ عنہا، عرض کران رسول اللہ اگر بہٕ شبِ قدر لَبہٕ، سٲنۍ موج کران عرض اگر بہٕ شبِ قدر لَبہٕ، أسۍ چھِ وَنان اَسہِ حظ لٔبۍ، ژھٲنٛڈِو زٕ ساس کُنوُہَس منٛز چھِ أسۍ وَنان اَسہِ لٔبۍ. سٲنۍ موج دَپان اِن وجہ تو اگر بہٕ لَبہٕ، پیغمبر صٲب فرمان صلی اللہ علیہ وسلم مےٚ لَبے شبِ قدر، مےٚ گٔے، مگر مےٚ وٕچھ زٕ مُسلمان پانہٕ ؤنۍ لَڑان، مےٚ آو مَشرب کَرنہٕ. پیغمبر صٲب فرمان بار بار شبِ قدر ژھٲنٛڈزیو، شب ژھٲنٛڈزیو شبِ قدر. یہِ ہیٚکہِ اَکوُہ تہِ ٲسِتھ، یہِ ہیٚکہِ ترٛووُہ تہِ ٲسِتھ، یہِ ہیٚکہِ پٕنٛژٕ تہِ ٲسِتھ، یہِ ہیٚکہِ سَتووُہ تہِ ٲسِتھ. سَتووُہ چھُ اکھ ناو تھوٚمُت اَسہِ، اللہ تعالیٰ کٔرِ رحم، ناو تھاوان کَم کَم ناو تھٲے أسۍ، حالانکہِ تِم چھِ مذاق آسان حظ، کُنہِ ساتہٕ چھِ أسۍ کَلام کَران مگر مذاق چھُ آسان. سَتووُہمہِ شَبَس چھُ ناو تھوٚمُت اِنٹَرنیشنَل شَب، استغفراللہ، اِنٹَرنیشنَل، اِنٹَرنیشنَل ٲسۍ چیٖز، اِنٹَرنیشنَل ٲسۍ پرٛوگرام، عبادت تہِ چھےٚ اِنٹَرنیشنَل. یہِ ہیٚکہِ کُنتٕرٛہ تہِ ٲسِتھ. اَتھ شَبِ قدرَس مُتعلق فرموکھ اَمہِ ساتہٕ چھُ آسان خۄشگوار ہوا، خۄشگوار ہوا، یہِ ہیٚکہِ کُنتٕرٛہ تہِ ٲسِتھ، سَتووُہ تہِ ٲسِتھ، بیٚیہِ آسہِ اَمہِ ساتہٕ روٗد حظ، خۄشگوار روٗد، بیٚیہِ یِم آفتابٕچ کِرنہٕ چھِ، یِم چھِنہٕ تَپِش دار آسان کیٚنٛہہ،
یم شاسان یم کر علامت بیان محمد رسول اللہ صلی اللہ علیہ وسلم اگر یہ اکویمی اس اگر یہ ترو اس تو چھ ستو کران بالخصوص من زن اس کنتر حدیث مبارک مطابق چک چگوک اکہ عظیم نعمت نش محروم نبی کریم صلی اللہ علیہ وسلم فرمو یو شب قدر نش گو محروم سو گو پرت خیر نش محروم اللہ یو شب قدر نش گو محروم سو گو پرت کن خیر نش محروم اگر کنتر گارنٹی مش ہاں ستومش زیادہ پہم روایت کی سلفن قول ستومس پہ مگر وسوخ سان چھ عبی ابن کعب فرما رضی اللہ عنہ یہ ہسا ستوہم مگر ڈائریکٹ چھ حدیث کی حدیث مبارک سے کثرت سانی شب یہ تلاش کران تمو کور لفظ استعمال التمسو تمو کور لفظ استعمال تحرو انگریز پر چھ اصل لفظ امہ خطر ریسرچ ریسرچ کر جو امہ خطر